تُہۍ چھُو وۄنۍ وَنان صفن ہِنٛز گُنجٲیِش. اَہن حظ. اچھا گۄڈٕ چھُ وۄنۍ بیاکھ مسلہٕ، یہِ وَنان کُس چھُ؟ یِم ٲسۍ یی وَنان عوام أڑۍ چھِ نیٚٹس ترٛاوان، یہِ حظ چھِنہ پریشٲنی، یہِ چھُ عوام، عوام کَران عام، اور یہِ چھُ کُس تہِ عوام، یہِ چھُ نمٲزِ عوام. اہن حظ. یہِ چھُ بے نمٲز عوام سورُے. صحیح. نمازن چھِنہٕ یہِ کَتھ سَمجھ تَران کِہیٖنۍ، یِمن وانہٕ پیٚنج وارِ سیٖنن چھِ یہِ کَتھ تَران سَمجھ. یہِ چھُنہٕ بیٚیہِ کُس مسلہٕ، یہِ چھُ بیٚیہِ وَہم. وٕچھو، اکھ گوٚو کانٛہہ چیٖز محقق گژھُن، اکھ گوٚو کانٛہہ چیٖز طے گژھُن. اہن حظ، یہِ چیٖز چھُ، تٔمِس چھُ بَچُن. اور بیٚیہِ یہِ ماہریٖن تدابیٖر وَنان، ماہریٖن چھِ وَنان چلو تِمو ووٚن فِلحال مہ کٔرِو تُہۍ چلو کٲنٛسہِ مُسافہ کِہیٖنۍ، یہِ چھُنہٕ کانٛہہ فرض واجِب کِہیٖنۍ، اگر کُنہِ علاقَس منٛز تیُتھ مسلہٕ باسان چھُ مہ کٔرِو مُسافہ. تی چھِنہٕ مطلب تی چھِ وَنان حظ، اگر مطلب مُسافہ ہیٚکو نہٕ کٔرِتھ، یہِ چھِ مطلب سُنت ہے، یِتھے پٲٹھۍ صف بَناوان، یہِ چھِ بَناوُن چھُ واجِب، صف ٹھیٖک کَرٕنۍ چھِ واجِب، صف ٹھیٖک کَرٕنۍ چھِ واجِب. تیٚلہِ ہیٚکہِ نہٕ مطلب گُنجٲیِش اَتھ منٛز ٲسِتھ کِہیٖنۍ تہِ. ٹوٹل سعوٗدیَس اَندر یُس یہِ مسلہٕ گوٚو نا، تۄہہِ چھو پَتہ تَتہِ کیٛازِ چلیو یہِ تہِ، ییٚتہِ کیٛاہ چلیو نہٕ، تَتہِ کوٚر یہِ حکوٗم کَر بیان، تہٕ بہٕ ییٚتہِ کوٚرُکھ نہٕ کیٚنٛہہ. گۄڈٕ کَرٕ ہا بہٕ جُملہٕ معتلِز عرض، بہٕ چھُس سڑکہِ پَکان، ییٚکیٛاہ وٕنکیٚنَس وارَس پٮ۪ٹھ چھُ اکھ زٕ ترٛےٚ ژور پانٛژھ نَفر، پانٛژھ چھِ بِہِتھ بِلکُل جمبوٗر کٔرِتھ، چھِنہٕ کٕہٕنۍ پَریشٲنی. یِتھُے یِمے نَفر پانٛژھ واتن مسجِد منٛز، یِم دَپن صفخٲری دوٗر، وایرَس چھُ. بُخاری شریٖفَس منٛز رِوایت، پیغمبر علیہ السلام فرمو الٰی یُسْجِدُ الْأَمْرُ اِلٰی غَیْرِ اَہْلِهِ فَانْتَظِرِ سَاعَۃً، جب کام نہ اہلوں کے ہاتھ میں آتا ہے تو قیامت کا انتظار کرو. میرے پاس کوئی الفاظ نہیں ہے، مجھے معاف کر دیں آپ لوگ سارے، مجھے چھٹی دے دیں، میں اس دنیا سے چھٹی جاتا ہوں. بھائی مارو مجھے، مارو مارو مجھے، مارو مارو. نہیں یہ مذاق ہو رہا ہے، ایک سیکنڈ یار، مذاق ہو رہا ہے. نہیں یہ ہم یہاں پہ کیا کرنے آئے ہیں.